ہے، مخزن چھُ یا ٹاس ووٚتھمُت، زَو دوا چھُے ژےٚ آرڈر کوٚرمُت، اَتھ کیٛاہ میسیج آیہِ؟ بہٕ چھُس ڈِلؤری باے، مےٚ چھُ۔ پُلیٖسَس حظ گٔژھۍزیو نہٕ کینٛہہ، پُلیٖسَس۔ مہربٲنی کٔرِتھ، بہٕ چھُسو تۄہہِ معٲفی ہٮ۪وان۔ السلام علیکم دوستو، مےٚ دیُت أکۍ فرٛٮ۪نٛڈَن نمبر، ووٚنُن أمِس لٔڑکَس کر ژٕ پرٛینک کال، مگر یہِ لٔڑکہٕ چھُ واریاہ ووکھ، أمِس چھُ ناو آزاد میٖر۔ أسۍ کَرو دوستو أمِس پرٛینک کال، أسۍ وٕچھو یہِ کیٛاہ وَنہِ۔ أمِس وَنہٕ بہٕ، بہٕ چھُسے میٖشو پٮ۪ٹھ، ژےٚ چھُے آرڈر ووتمُت زَو دوا۔ أسۍ وٕچھو یہِ کیٛاہ وَنہِ۔ تو ویٖڈیو کٔرۍزیو اینڈَس تام واچ، ویٖڈیوَس منٛز کیُتھ مَزٕ یی، وٕنہِ چھِنہٕ مےٚ تہِ پَتہ یار کیُتھ مَزٕ یی۔ تو let's start the video. گۄڈٕنٮ۪تھ کَرٕ بہٕ أمِس کال، وٕچھو یہِ کیٛاہ وَنہِ یار۔ مگر وَننہٕ چھِ یِوان، یہِ چھُ زبردست ووکھ لٔڑکہٕ یار۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ آزاد میٖر چھُو حظ؟ آ، ژٕ کُس؟ أسۍ حظ چھِ میٖشو پٮ۪ٹھ۔ تۄہہِ اوسوٕ۔ کَمہِ پٮ۪ٹھ؟ میٖشو پٮ۪ٹھ چھِ أسۍ، ڈِلؤری باے چھُس بہٕ۔ تۄہہِ اوسوٕ آرڈر اکھ کوٚرمُت۔ آرڈر نمبر 144 چھُ یہِ، 175 رۄپیہِ چھِ اَتھ قۭمَتھ، بیٚیہِ چھِ رۄپَے اَتھ ایکسٹرا خرٕچ، تہٕ 176 رۄپیہِ چھُو تۄہہِ واتان۔ 176 نہ اوسُے نہٕ یوٗتاہ قۭمَتھ، ژٕ کیٛاہ پَنُن باگان ہے؟ 176، تۄہہِ چھُو نہ حظ آرڈر کوٚرمُت؟ بہٕ چھُس ڈِلؤری باے، مےٚ چھِ تنخواہ، مےٚ ما چھِ۔ کوٚرمُت، آرڈر کیٛاہ چھُ کوٚرمُت؟ تۄہہِ کیٛاہ چھُو آرڈر کوٚرمُت؟ تۄہہِ آسِوٕ نہ حظ پَے؟ مےٚ چھُ کوٚرمُت بوٗٹھ آرڈر تہٕ۔ بوٗٹھ؟ آ۔ بوٗٹھ نہٕ کینٛہہ، تۄہہِ چھُو کوٚرمُت زَو دوا آرڈر، 176 رۄپیہِ چھِ اَتھ واتان۔ بہٕ چھُس تُہٕنٛدِس سٹاپَس پٮ۪ٹھ، تُہۍ ؤلِو جلدی، بہٕ چھُس پرٛاران۔ ہے، کیٛاہ چھُو کوٚرمُت آرڈر؟ تۄہہِ چھُو کوٚرمُت زَو دوا آرڈر، زَو دوا۔ ہے، زَو دوا کَتھ مَزَس کَرٕ ہا بہٕ آرڈر؟ مےٚ کوٚر بوٗٹھ آرڈر، زَو دوا کیٛاہ چھُ مےٚ کَرُن؟ 175 زَو دوا۔ زَو دوا کیٛاہ کَرٕ بہٕ؟ مےٚ چھا پَے، گَرِ ما آسو نہٕ زَو وَسمٕژ کٲنٛسہِ تہٕ ہاے، میٛٲنۍ غلطی ما چھِ، بہٕ چھُس صرف ڈِلؤری باے، مےٚ چھِ تۄہہِ۔ کیٛاہ حظ؟ ژےٚ دَب چھےٚ پھوٗرمُت، ژےٚ چھِ پَے تَتھ منٛز کیٛاہ چھُ، ژےٚ چھُکھ وَنان۔ اَتھ چھِنہٕ حظ لیکھِتھ آسان، تۄہہِ چھُو کوٚرمُت زَو دوا آرڈر یار۔ ژےٚ چھُ وَنان، اَتھ چھَنہٕ لیکھِتھ ویکھِتھ آسان، اَتھ چھُ لیکھِتھ چھُ آسان، ژٕ کیوں نہیں ڈَبہٕ کھولُن؟ مےٚ نہ چھُنہٕ کوٚرمُت زَو دوا آرڈر، ژٕ کیٛاہ مےٚ وَنان زَو دوا؟ مےٚ چھُ بوٗٹھ کوٚرمُت آرڈر۔ ہے، بوٗٹھ نہٕ کینٛہہ، زَو دوا زَن چھُس، بہٕ چھُس نہٕ، بوٗزِو تُہۍ، تُہۍ بوٗزِو۔ اَتھ چھِ 800 ریٹ، ژٕ کیٛاہ وَنان مےٚ 800 منٛز دِکھا بوٗٹھ؟ وٕنکیٚنَس ڈَبہٕ، یہِ کَتھ منٛز چھُ ڈَبہٕ، کوٗتاہ بوٚڑ چھُ؟ تُہۍ بوٗزِو میٛٲنۍ کَتھ، گۄڈٕنٮ۪تھ بوٗزِو تُہۍ میٛٲنۍ کَتھ اَصٕل پٲٹھۍ، بوٗزِو حظ۔ بہٕ چھُس ڈِلؤری باے چھُس نہ حظ؟ آ، ژٕ ہا چھُکھ، بہٕ کیٛاہ کَرٕ؟ ڈِلؤری باے، مےٚ چھِ 10,000 رۄپیہِ، 10، 10,500 چھِ مےٚ تنخواہ۔ بہٕ کیٛاہ کَرو تۄہہِ یِتھَے پٲٹھۍ یہِ کال؟ تۄہہِ چھُو یہِ آرڈر ووتمُت، تۄہہِ چھُو آرڈر ووتمُت، اَتھ چھُ آزاد میٖر چھُنہٕ حظ تُہۍ، گۄڈٕنٮ۪تھ ؤنِو تُہۍ۔ ہے، ژےٚ چھَنہٕ پَے، یِہوٚے نمبر تہِ چھِ، مےٚ چھُ کوٚرمُت آرڈر، مگر مےٚ چھُ بوٗٹھ کوٚرمُت 800 آرڈر، ژےٚ چھےٚ وَنان اَکھ ہَتھ تہٕ کیٛاہ تام رۄپیہِ۔ زَو دوا، زَو دوا کیٛاہ کَرٕ بہٕ، کیٛاہ زَو دوا؟ تۄہہِ چھُنہٕ حظ زَو دوا کوٚرمُت آرڈر؟ مےٚ چھا پَے یار، ژےٚ چھُے کوٚرمُت زَو دوا آرڈر۔ ژٕ وَل جلدی سٹاپَس پٮ۪ٹھ یار، نَتہٕ گژھی ووکھ یار، گُلۍ، ژےٚ ٲسی یا چٔٹۍ ژےٚ کوٚرمُت آرڈر۔ ژٕ کیٛاہ کَرَکھ ووکھ گٔے یہِ؟ گوٚو مےٚ نہ چھَنہٕ زَو دوا کوٚرمُت، مےٚ چھُ کوٚرمُت بیا آرڈر بوٗٹھ۔ ہے، تۄہہِ چھُو۔ اَچھا، ژٕ وَن مےٚ، یہِ ڈَبہٕ چھا نا تی اَتہِ نا؟ تۄہہِ چھُو گَرِ کٔمِس تام زَو وَژھمٕژ، تۄہہِ چھُو زَو دوا کوٚرمُت آرڈر، تۄہہِ چھُو زَو، مےٚ کیٛاہ چھِ تَتھ سۭتۍ؟ مےٚ اوس آرڈر تۄہہِ تام واتناوُن، مےٚ اوٚن، بہٕ چھُس اَکھ ڈِلؤری باے یار۔ ہے، گُپُن چھُ تَتھ زَو وَسان۔ اَسہِ ژٕ وَن مےٚ یہِ، یہِ ڈَبہٕ چھا تی اَتہِ؟ یہِ چھِ، آ، یہِ چھِ زَو دوا مے ہٮ۪تھ۔ أڑۍ ڈَبہٕ چھِ تی اَتہِ، بوٚڑ کوٗتاہ چھُ؟ یہِ چھُ زَو، مےٚ چھُ بوٗٹھ کوٚرمُت آرڈر، مےٚ کیٛاہ چھُ کَرُن چٲنِس زَو دوا؟ ژےٚ آسی پانَس مَتھُن اَتہِ، گَرٕ تہٕ مَتھ ژٕ پانَس، نیر تہٕ گَرٕ پانَس۔ ژٕ کیٛاہ وَنان یار مےٚ، ژٕ مَتھ پانَس، ژےٚ چھی نا کوٚرمُت آرڈر؟ او، مےٚ نہ چھُنہٕ، مےٚ چھُ کوٚرمُت بوٗٹھ آرڈر، مےٚ چھُ زَو دوا کوٚرمُت، زَو دوا مَتھ ژٕ پانَس، مےٚ کیٛاہ کَرُن زَو دوا؟ او، ژےٚ چھی یارا 176 رۄپیہِ واتان، ژےٚ چھی یا چٔٹۍ، تُہۍ کیٛاہ گۄڈٕنٮ۪تھ یِتھَے پٲٹھۍ کَران آرڈر؟ آرڈر ہا کوٚرُتھ تہٕ وَل تہٕ سٹاپَس پٮ۪ٹھ چھُس بہٕ پرٛاران یار، بہٕ آوُس کۄپوارِ پٮ۪ٹھ یار۔ او، شر۔ او، ژٕ کیٛاہ کَران؟ او، مےٚ چھُ کوٚرمُت بوٗٹھ اَنُن، بہٕ کیٛاہ، ژےٚ چھےٚ زَو دوا، ژےٚ چھےٚ مَغزَن چھےٚ ٹاس ووٚتھمُت؟ ژٕ کیٛاہ وَنان مےٚ یار، کیٛاہ تام مَغزَن چھِ یا ٹاس ووٚتھمُت؟ زَو دوا چھُے ژےٚ آرڈر کوٚرمُت، اَتھ کیٛاہ میسیج آیہِ؟ بہٕ چھُس ڈِلؤری باے، مےٚ چھُ آرڈر واتناوُن، مےٚ کوٚر مےٚ ژےٚ سیوٚد فون، آزاد میٖر اوس اَتھ ایڈرَس، یِہوٚے نمبر اوس، بہٕ اَنہٕ ہا ہُتہِ آسمان پٮ۪ٹھ یہِ نمبر۔ یہِ، اَتھ آسمان پٮ۪ٹھ، ژٕ چھُکھ مےٚ مون، ژٕ چھُکھ ڈِلؤری باے، مےٚ مون ژٕ چھُکھ میٖشو پٮ۪ٹھ۔ گۄڈٕ دِ تہٕ نار میٖشوَس، یہِ کیٛاہ کَران ہوٚٹہِ موٚٹھ آرڈر ییٚتہِ زَو دوا، زَو دوا، یِم چھا پانَس خٲطرٕ آمٕتۍ زَو دوا؟ بیٚیہِ چھُ وَنان، ژےٚ چھِ گَرِ زَو وَنان، ژےٚ چھِنہ تٔمیٖز ؤمیٖز کِہیٖنۍ، کۄلہٕ پٮ۪ٹھ چھِ یوکُن بَس یوکُن، مےٚ کوٚر نہٕ بوٗٹھ آرڈر کینٛہہ، مےٚ وَنان زَو دوا أنِتھ اورٕ۔ ژٕ چھُکھ یار مےٚ کَڑان لٮ۪کھ کیٛاہ تام، تٔمیٖز چھِی نا، میٛٲنۍ کیٛاہ غلطی چھِ یار؟ یہِ چھُ آرڈر کوٚرمُت ژےٚ، آزاد میٖر چھُوا تُہی؟ گۄڈٕنٮ۪تھ وَن ژٕ، آزاد میٖر چھُکھا ژٕے؟ آ، بہٕ حظ چھُس آزاد میٖر، مگر مےٚ حظ چھُ زَو دوا کوٚرمُت آرڈر، مےٚ چھُ کوٚرمُت بوٗٹھ آرڈر، بہٕ کیٛاہ زَو دوا؟ آزاد میٖر چھُ، نمبر تہِ چھُنا یِہوٚے، نمبر چھا چون یِہوٚے، چھُنا یِہوٚے؟ آ، بِلکُل، آ، یِہوٚے چھُ، بِلکُل چھُ یِہوٚے۔ مےٚ کوٚر سیوٚد کال، ژٕ ہٮ۪کَکھ کٔرِتھ کنفٲرٕم، ژٕ کھُلاو پَنٕنۍ میٖشو ایپ، ژٕ کَر تَتہِ چَک، ژےٚ چھُیا زَو دوا کوٚرمُت آرڈر۔ وٕچھ سا یارا، وٕچھو مےٚ ما چھِ ژےٚ سۭتۍ کانٛہہ لَڑٲے؟ نہ، مےٚ سۭتۍ کیٛاہ لَڑٲے؟ نہ زانَتھ بہٕ ژٕ، بہٕ زانتھا ژٕ؟ ژٕ زانکھا مےٚ ژٕ؟ ژٕ زانکھا مےٚ ژٕ؟ بہٕ زانہٕ نہٕ کِہیٖنۍ، بہٕ کَتھ منٛز حظ زانہٕ؟ وٕچھ، ژےٚ چھُے زَو دوا کوٚرمُت آرڈر، تۄہہِ چھُو گرِ آسمٕژ، کٔمِس تام چھُ ووتمُت زَو گرِ، مےٚ چھا پتہ کٔمِس چھُ زَو وَژھمُت؟ او یارا، یارا، بہٕ اوسَے پرینک کران، بہٕ اوسَے پرینک کران، لیٚکھ ما کَڑ کِہیٖنۍ۔ بہٕ اوسَے پرینک کران یار۔ کیٛاہ پرینک اوسُکھ کران؟ مےٚ دیُت چٲنۍ فرینڈن أکۍ نمبر، ووٚنُن أمِس کر پرینک کال۔ یہِ نمبر کٔمۍ دیُت مےٚ؟ پَکھ ژٕ، نمبر دینا، کیُتھ ڈرامہ؟ ژٕ کیٛاہ زَو دوا پَکناوان؟ بیٚیہِ چھُکھ وَنان ژےٚ چھُے زَو وَژھمُت، ژےٚ چھُے نا تٔمیٖز کِہیٖنۍ، مطلب، کٔرِتھ ژٕ۔ سوری بھاے یار، غلطی ہا گٔے، بہٕ اوسُس پرینک کال کران یار۔ ہے، پَکھ، پرینک ہا، بہٕ وَنہٕ ہا ژےٚ، کیٛاہ پرینک اوسُکھ کران؟ مےٚ کیٛاہ پرینک پَزِ؟ ژےٚ کَرے بہٕ FIR، یہِ کیٛاہ مےٚ وَنان، یہِ لٔڑکہٕ اوس ژےٚ کران مےٚ فون، دَپان بہٕ دِمے زَو دوا، دَپان ژےٚ چھُے زَو دوا۔ یہِ وَنان مےٚ کیٛاہ تام زَو دوا دِمے، یہِ ژےٚ چھُے پرینک کوٚرمُت، ژےٚ چھُے اوٚنمُت میٖشو پٮ۪ٹھ زَو دوا۔ یہِ دی ہا وَنان کیٛاہ تام زَو دوا، یہِ دَپان مےٚ ژےٚ چھُے زَو وَژھمُت گرِ۔ أمِس کیٛاہ ووٚن مےٚ، بے صفت اوس۔ ژٕ اِنسان یار، بے صفت گوٚو۔ بھاے، غلطی حظ گٔے، غلطی، غلطی۔ مہربٲنی، وۄنۍ دیٖزیو معٲفی یار۔ او، اکھ منٹ، اکھ منٹ، چلو، غلطی گٔے۔ یہِ کیٛاہ چھُکھ وَنان؟ ژٕ چھُکھ کران بے صفت وَنان چھُکھ یہِ۔ یار، یار، غلطی حظ گٔے، وۄنۍ کٔرۍزیو نہٕ کینٛہہ۔ اکھ منٹ، ژٕ پَکھ، اکھ منٹ، یِتھَے پٲٹھۍ ییٚلہِ پُلیٖسَس نِش واتناو نا غلط۔ مہربٲنی کٔرِتھ پُلیٖسَس حظ گٔژھۍزیو نہٕ کینٛہہ، پُلیٖسَس۔ مہربٲنی کٔرِتھ، بہٕ چھُسو تۄہہِ معٲفی ہٮ۪وان۔ اَدٕ یہِ کیٛاہ گوٚو؟ مطلب، ژےٚ چھُنا تٔمیٖز چھُنا بَنان؟ پَتہٕ چھُنا توتہِ تٔمیٖز سۭتۍ آسان وَنُن۔ تٔمیٖز سۭتۍ۔ اَسہِ چھُ کیٛاہ، اَسہِ چھُ کَران کیٛاہ چھُ؟ ژےٚ چھُنا، اَسہِ چھُ کَران کیٛاہ چھُ؟ وَن۔ کیٛاہ پرینک؟ بہٕ حظ چھُس۔ اَکھ مِنٹ، اَکھ مِنٹ، آ، وَن، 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 کَران کیٛاہ چھُ؟ مےٚ حظ چھِ یوٗٹیوٗب چَنَل، بہٕ حظ چھُس پرینک ویٖڈیو بَناوان۔ اچھا، ژٕ چھُکھ پرینک ویٖڈیو بَناوان، پَگاہ، اَکھ مِنٹ، اَکھ مِنٹ، پَگاہ ییٖزِ ییٚلہِ چٲنۍ شُرۍ زَن تِمَن آسَن سکوٗلَس پٮ۪ٹھ پرٛژھان یہِ، تۄہہِ کیٛاہ چھُو مول کَران؟ تِمَن دَپان، سُہ چھُ لوٗکَن کَران کالہٕ، پَتہٕ چھُ گھنٹہٕ گھنٹہٕ کَران ضایع، یہِ چھُ یہِ چھُنا؟ غلطی حظ گٔے، غلطی۔ وۄنۍ حظ، ایز اے برٛدر حظ دِیِو معٲفی، as a brother, as a brother. مےٚ حظ کٔرۍ أتھۍ پٮ۪ٹھ، تۄہہِ پٮ۪ٹھ کٔرۍ مےٚ تقریٖباً اوٚڑ گٲنٛٹہٕ گوٚو مےٚ تۄہی سۭتۍ۔ وۄنۍ مہربٲنی کٔرِتھ یہِ ہٮ۪کا بہٕ اَپلوڈ کٔرِتھ، اگر تُہۍ اِجازت دِیِو یار؟ کیٛاہ اَپلوڈ؟ اَپلوڈ کَتہِ چھُے کَرُن؟ بہٕ حظ کَرٕ چَنلہِ پٮ۪ٹھ اَپلوڈ، تۄہہِ چھُو پَیی، مہربٲنی کٔرِتھ۔ مہربٲنی کٔرِتھ، بہٕ ہٮ۪کا یہِ اَپلوڈ کٔرِتھ، مہربٲنی کٔرِتھ ہے بوے۔ ہٮ۪کا کٔرِتھ اَپلوڈ؟ تُہۍ چھِوا دِوان پٔرمِشن؟ ٹھیٖک گوٚو بھاے، وَن حظ ژےٚ دِلَس ٲسی لوٚگمُت۔ بہٕ ہٮ۪کا اَپلوڈ کٔرِتھ بوے؟ ٹھیٖک گوٚو، ٹھیٖک بوے، ٹھیٖک۔ Okay, okay. دوستو، اگر تۄہہِ ویٖڈیو پسنٛد آسیو آمُت، مےٚ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ویٖڈیو کیُتھ اوس، اَصٕل اوسا کِنہٕ موٚکُر۔ اِنشاءاللہ آز پٮ۪ٹھ اَنہٕ رِگیوٗلَر بہٕ پرینک ویٖڈیو اَصٕل پٲٹھۍ۔ بیٚیہِ ٲسۍزیو کومٮ۪نٛٹ سیکشنَس منٛز وَنان کَتھ رِلیٹِڈ بَناو بہٕ پرینک۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔